سُہ مشرک آسہِ شہری یا جبلی۔ کانٛہہ پہاڑس پٮ۪ٹھ روزن وول کٔرتن شرک، کانٛہہ ٹاونس منٛز روزن وول کٔرتن شرک، کانٛہہ سٹی منٛز روزن وول کٔرتن شرک۔ شرک چھُس نہٕ پسند کران ذاتِ پاکہِ حضرت اللہ۔ مومن مردن تہٕ مومن مستورات، جنات تجری من تحتها الانہار۔ یِمن مومنن ہٕنٛدِ خٲطرٕ تہِ آسہِ تِم جنات، تِم باغات، یِمن تٔلۍ تٔلۍ نہرٕ آسن جٲری، خالدین فیہا، یِم روزن ہمیشہ أتھۍ جنتس اندر، یِمنٕے باغاتن اندر۔ پروردگار، یتھ جماعتس کر یِم جنات عطا، سانٮ۪ن والدینن کر جنات عطا، سانٮ۪ن احباب و اقاربن کر جنات عطا۔ آمین یا رب العالمین۔ اتہِ آسن نہرٕ جٲری، یِم روزن ہمیشہ یِمنٕے جناتن اندر۔ ومساکن طیبۃ فی جنات عدن۔ یِہنٛدِ خٲطرٕ چھِ صاف سُتھرٕ پاکیزٕ محلاتن ہُنٛد وعدٕ۔ یِمن آسن تتہِ صاف، پاک، عظیم محلات، یتھ موتی آسن، یتھ لال جوٲہِر آسن جٔڑِتھ، یتھ یاقوت آسن جٔڑِتھ۔ بیٚیہِ کیٛاہ دِیَکھ رۄب؟ ورضوان من اللہ اکبر۔ رۄب فرماوان، ساروی کھۄتہٕ بوٚڑ انعام جنتین، یِمن کرِ پنٕنۍ رضامندی عطا ذاتِ پاکہِ حضرت اللہ۔ من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه وأعد لهم جنات تجري تحتها الأنهار خالدين فيها أبدا، ذلك الفوز العظيم. وقال الله تعالى: وكلا وعد الله الحسنى. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا، وعملا متقبلا ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. خداوندا چھِ ہم ناصر تہٕ حامی، وُٹھن پٮ۪ٹھ چھُ مےٚ چونُے نامِ نامی۔ خداوندا چھُ ہم ناصر تہٕ حامی، وُٹھن پٮ۪ٹھ چھُ مےٚ چونُے نامِ نامی۔ کٔرٕم وابستہٕ پرٛٮ۪تھ وۄمید ژےٚ سۭتۍ، ژٕ کاسُم رنجُ غم تقصیٖر خامی۔ کٔرٕم وابستہٕ پرٛٮ۪تھ وۄمید ژےٚ سۭتۍ، ژٕ کاسُم رنجُ غم تقصیٖر خامی۔ بخشتم ٲنترُس ذوقِ عبادت، عطا کرتم مےٚ پرٛٮ۪تھ تانس غلٲمی۔ بخشتم ٲنترُس ذوقِ عبادت، عطا کرتم مےٚ پرٛٮ۪تھ تانس غلٲمی۔ رۄبا غرق کرتم مےٚ در حُبِ پیمبر، غرق کرتم مےٚ در حُبِ پیمبر، بروح و جسد سر تا پا تمامی۔ یہِ سٲرٕے زندگی خۄشحال گُزرِن، مٔرِتھ روٗزِن لُکن منٛز نیک نٲمی۔ یہِ سٲرٕے زندگی خۄشحال گُزرِن، مٔرِتھ روٗزِن لُکن منٛز نیک نٲمی۔ قبر سپدِن بہشتُک باغ بالکل، صراطس گاہ پیٚیِن خلفی امامی۔ قبر سپدِن بہشتُک باغ بالکل، صراطس گاہ پیٚیِن خلفی امامی۔ نصیبس کوثرٕچ شربت تہِ ٲسِن، رۄبا نصیبس کوثرٕچ شربت تہِ ٲسِن، گژھِن کافور سٲرٕے تشیٖن کٲمی۔ منگان چھُے جنت الفردوس خالد، منگان چھُے جنت الفردوس خالد، رفاقت تھٲوِزٮ۪م حسان جامی۔ حمد و ثنا، تعریف و تحمید، شکر و صفات اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینژو جمعہو پٮ۪ٹھ چھِ أسۍ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، تسٕنٛدے فضل و کرمہٕ سۭتۍ تمہِ عظیم جمٲژ ہُنٛد تذکرٕ بوزان، یۄس جماعت ہر لحاظ خوش قسمت، خوش بخت تہٕ مقدر واجِنۍ جماعت، یتھ جمٲژ متعلق پانہٕ کوٚر رۄبن بیان، أولئك هم المؤمنون حقا، در سورہ انفال۔ مسلمانو، یتھ جمٲژ متعلق تُہۍ سماعت چھِو فرماوان، ییٚمہِ جمٲژ ہُنٛد تُہۍ تذکرٕ چھِو بوزان، ییٚمہِ جمٲژ ہٕنٛز تُہۍ سیرت چھِو گاشراوان، أولئك هم المؤمنون حقا، یِہوٚے چھو سۄ جماعت یۄس پٔزۍ مومنن ہٕنٛز جماعت دِژ قرار رۄبِ کائناتن۔ لهم درجات عند ربهم، یِہنٛدۍ درجات آسن بلند و بالا، یِہنٛدۍ درجات آسن سٮ۪ٹھاہ تھٔدۍ تہٕ اعلیٰ اللہ بزرگ و برترس نِش۔ ومغفرة، یِمن چھِ مغفرتٕچ بشارت، ورزق کریم، بیٚیہِ رٕتہِ غذہٕچ یِمن اللہ تعالیٰ دِوان بشارت، رٕتہِ رزقٕچ دِوان یِمن بشارت اللہ بزرگ و برتر۔ بیٚیِس جایہِ در سورہ توبہ آیت نمبر 100، رضی اللہ عنہم ورضوا عنہ۔ اتھ جمٲژ چھُو رٲضۍ پروردگار، یِم چھِو رٲضۍ پروردگار سٕنٛدِس فٲصلس۔ وأعد لهم جنات تجري، یِہنٛدِ خٲطرٕ چھُو تیار تِم جنات، تِم باغات، تجري تحتها الأنهار، یِمن تٔلۍ تٔلۍ نہرٕ چھو جٲری، خالدين فيها أبدا۔ یہِ جماعت روزِ وۄنۍ ہمیشہِ یِمنٕے جناتن منٛز۔ یہِ جماعت روزِ وۄنۍ ہمیشہِ یِمنٕے نہرن نِش فٲیدٕ حٲصِل کران۔ یتھ جمٲژ آسہِ وۄنۍ نعمتن پٮ۪ٹھ نعمت تیار در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ذلك الفوز العظيم۔ رۄب فرماوان، اگر تۄہہِ کامیٲبی آسہِ زانٕنۍ، یِہے کامیٲبی کٔر تھٔز تہٕ بٔڑ بیان ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ بیٚیِس جایہِ سورہ حجراتس اندر، أولئك هم الراشدون۔ اگر تۄہہِ ہدایت یافتن ہٕنٛز جماعت آسہِ پرٛزناوٕنۍ، ہدایت یافتن ہٕنٛز جماعت کٔروٕ صحابہ کرامن ہٕنٛز جماعت بیان ذاتِ پاکِ حضرت اللہ بیٚیِس جایہِ سورہ حدیدس منٛز آیت نمبر 10، "وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَى"۔ یہِ چھو سۄ جماعت یتھ جماعت وعدٕ کوٚرمُت پرٛٮ۪تھ أکِس۔ وَكُلًّا، صحابو منٛز گۄڈنیُک چھا یا ٲخری چھا؟ وَكُلًّا، یِمو منٛز پرٛٮ۪تھ کٲنٛسہِ سۭتۍ وَعَدَ اللَّهُ الْحُسْنَى، رٕژرُک وعدٕ، خیر و بلٲیی ہُنٛد وعدٕ، جنتُک وعدٕ، کامیٲبی ہُنٛد وعدٕ، کامرٲنی ہُنٛد وعدٕ دِوان ذاتِ پاکہِ حضرت اللہ۔ بڑٕ غورٕ سان بوٗزِو۔ رب فرماوان سورہ توبہ کِس 72مِس آیتِ کریمس اندر۔ رب فرماوان، "وَعَدَ اللَّهُ الْمُؤْمِنِينَ وَالْمُؤْمِنَاتِ"۔ وعدٕ کوٚرمُت ربن مومن مردن تہٕ مومن مستورات، "جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ"۔ یِمن مومنن ہٕنٛدِ خٲطرٕ تہِ آسہِ تِم جنات، تِم باغات، یِمن تٔلۍ تٔلۍ نہرٕ آسن جٲری، "خَالِدِينَ فِيهَا"، یِم روزن ہمیشہِ أتھۍ جنتس اندر، یِمنٕے باغاتن اندر۔ پروردگار، یتھ جماعتس کر یِم جنات عطا، سانٮ۪ن والدینن کر جنات عطا، سانٮ۪ن احباب و اقاربن کر جنات عطا۔ آمین یا رب العالمین۔ اتہِ آسن نہرٕ جٲری، یِم روزن ہمیشہِ یِمنٕے جناتن اندر۔ "وَمَسَاكِنَ طَيِّبَةً فِي جَنَّاتِ عَدْنٍ"۔ یِہنٛدِ خٲطرٕ چھِ صاف سُتھرٕ پاکیزٕ محلاتن ہُنٛد وعدٕ۔ یِمن آسن تتہِ صاف، پاک، عظیم محلات، یتھ موتی آسن، یتھ لال جوٲہِر آسن جٔڑِتھ، یتھ یاقوت آسن جٔڑِتھ۔ بیٚیہِ کیٛاہ دِیَکھ رب؟ "وَرِضْوَانٌ مِّنَ اللَّهِ أَكْبَرُ"۔ رب فرماوان، ساروی کھۄتہٕ بوٚڑ انعام جنتین، یِمن کرِ پنٕنۍ رضامندی عطا ذاتِ پاکہِ حضرت اللہ۔ یِمن کرِ پنٕنۍ رضامندی عطا اللہ بُزرگو۔ رب فرماوان، "ذَلِكَ هُوَ الْفَوْزُ الْعَظِيمُ"۔ یِہوٚے کامیٲبی چھو بٔڑ کامیٲبی، اعلیٰ کامیٲبی۔ یِہوٚے کامیٲبی کٔروٕ تھٔز بیان ذاتِ پاکہِ حضرت اللہ۔ بڑٕ غورٕ سان بوٗزِو تُہۍ چھِو دانا۔ متفق علیہ حدیث مبارک۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ راوی، امام بخارین تہِ دۄن ترٛٮ۪ن جاین اوٚنمُت، امام مسلمن تہِ اوٚنمُت کتاب الجنة وصفة نعيمها۔ ابو سعید خدری رضی اللہ تعالیٰ عنہ راوی فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمون رب چھُ ونان، "إن الله يقول لأهل الجنة"، ییٚلہِ جنتُک تہٕ جہنمُک فٲصلہٕ گژھِ، اتے گژھِ جنتین کُن مخاطب پروردگار۔ یتھ سٲرسٕے جماعتس کٔرزِ جنات عطا۔ سانٮ۪ن والدینن، ونن والٮ۪ن، بوزن والٮ۪ن دیزِ نارِ جہنم نِش نجات۔ اسہِ سارنٕے کٔرزِ جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ گوٚو فٲصلہٕ جنتُک تہٕ إن الله يقول لأهل الجنة، رب گژھِ مخاطب، رب کرِ کلام جنتی لوٗکن سۭتۍ۔ منظر کیٛاہ آسہِ یہِ زانہِ پانے ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ جنتین سۭتۍ کلام کرِ پروردگار، رویہِ مبارکس تُلہِ پردے مبارک تھوٚد، پنُن رویہِ مبارک ہایہِ جنتین پروردگار۔ منظر کیٛاہ آسہِ، یہِ چھُ زانُن پانے ذاتِ پاکہِ حضرت اللہ۔ يا أهل الجنة، اے جنتیو، اے آرامس اندر پنٕنۍ لمحات بسر کرن والیو، اے میون وعدٕ لبن والیو، اے یتھ جنتس اندر پنٕنۍ لمحات بسر کرن والیو، فيقولون لبيك ربنا وسعديك والخير في يديك۔ جنتی دِیَن جواب، لبيك ربنا، حٲضِر چھِ اے سانہِ ربا۔ سعادت مندی چانہِ خٲطرٕ، سورُے خیر چانٮ۪ن دستِ مبارکن اندر۔ جنتی دِن رب سٕنٛدِس آلوس جواب۔ کیٛاہ ونن؟ لبيك ربنا وسعديك والخیر فی یدیک۔ پروردگارا، چٲنِس آلوس جواب دِنہٕ خٲطرٕ حٲضِر، سٲرٕے سعادت مندی ژےٚ نِش، سورُے خیر چانہِ دستِ مبارکن اندر۔ وۄنۍ کرکھ یورٕ رۄب پنُن کلام پیش۔ فیقول ہل رضیتم، تُہۍ چھِو رٲضۍ؟ تُہۍ چھِو خۄش؟ یہِ کینٛژھا تۄہہِ پروردگارن یتھ جنتس منٛز کوٚروٕ عطا، خۄش چھِوٕ؟ یہِ جنت لبنہٕ پتہٕ چھِوٕ رٲضۍ؟ یِم کرن یورٕ عرض، فیقولون وما لنا لا نرضی یا رب۔ اسہِ کُس وجہ چھُ أسۍ روزو نہٕ رٲضۍ؟ اسہِ کُس سبب چھُ أسۍ روزو نہٕ رٲضۍ؟ پروردگارا، اسہِ کیٛاہ وجہ أسۍ روزو نہٕ چٲنِس فٲصلس رٲضۍ؟ وقد اعطیتنا ما لم تؤت احدا من خلقک۔ ژےٚ دیُتُتھ تیوٗتاہ یہِ نہٕ کُنہِ مخلوٗقس کوٚرُتھ عطا، تِم نعمژٕ کَرٮ۪تھ عطا یِم گرٛنٛز روٚسُے چھِ عرشہِ والیا۔ تہِ کوٚرُتھ عطا یہِ نہٕ بیٚیہِ کُنہِ مخلوٗقس عطا، تہِ کوٚرُتھ عطا یہِ نہٕ بیٚیہِ کٲنٛسہِ عطا کوٚرُتھ، اے عرشہِ والہِ۔ رۄب فرمایکھ یورٕ، فیقول الا اعطیکم افضل من ذلک۔ دِمہو بہٕ امہِ جنتہٕ کھۄتہٕ تہِ بٔڑ نعمت تۄہہِ۔ جنتہٕ کھۄتہٕ تہِ، جنتہٕ کھۄتہٕ چھا بٔڑ نعمت کانٛہہ؟ مگر یاد تھٲیزیو، رۄب چھُ ونان جنتین، دِمہو بہٕ امہِ کھۄتہٕ تہِ تھٔز نعمت تۄہہِ، امہِ کھۄتہٕ تہِ تھوٚد انعام تۄہہِ، امہِ کھۄتہٕ تہِ تھوٚد مقام تۄہہِ، امہِ کھۄتہٕ تہِ تھوٚد وقار تۄہہِ، امہِ کھۄتہٕ تہِ تھوٚد شرف تۄہہِ، امہِ کھۄتہٕ تہِ تھوٚد عزت تۄہہِ، امہِ کھۄتہٕ تہِ تھوٚد خیر و بلٲیی تۄہہِ دِمہو۔ جنتی ونن یورٕ، وأي شيء أفضل من ذلك، وأي شيء أفضل من ذلك۔ اے عرش والہِ، اے اسہِ جنت دِنہٕ والہِ، ییٚمہِ جنتہٕ کھۄتہٕ تہِ چھا بیٚیہِ کانٛہہ چیٖز تھوٚد تہٕ بوٚڑ؟ ییٚمہِ جنتہٕ کھۄتہٕ تہِ چھا بیٚیہِ کانٛہہ نعمت تھٔز تہٕ؟ کیٛازِ؟ جنتس اندر نہ چھُ بول براز۔ أسۍ چھِ تتھ جایہِ، یہِ اسہِ نفس چھُ یژھان، تہِ چھُ اسہِ برونٛہہ کُن واتان۔ نہ چھِ پٮ۪وان زمیٖندٲری کرٕنۍ، نہ چھِ پٮ۪وان دُکاندٲری کرٕنۍ، نہ چھِ پٮ۪وان مٔزوٗرۍ کرٕنۍ، نہ چھِ پٮ۪وان محنت کرٕنۍ، نہ چھِ پٮ۪وان مشقت کرٕنۍ۔ دانُک گژھِ شوق تہٕ دان کُلُے برونٛٹھ کُن، سنگترُک گژھِ شوق تہٕ سنگتر کُلُے برونٛہہ کُن، کیلہِ ہُنٛد گژھِ شوق تہٕ کیلٕے برونٛہہ کُن، ماچھُک گژھِ شوق تہٕ ماچھٕے برونٛہہ کُن، دۄدُک گژھِ شوق تہٕ دۄدُے برونٛہہ کُن۔ وۄنۍ چھُ ییٚتہِ خوف روزان، ہتا کمٕے کھٮ۪تا، ہتا یِتھ نے میادٕ گژھی خراب۔ مگر یہِ چھِ جنت سُہ، یوٗتاہ کھیٚیہِ تہٕ تیوٗتاہ نہ گژھِ میادے خراب، نہ چھِ پِشابچی ضروٗرت۔ نہ گژھِ میادے خراب، نہ چھِ پِشابچی ضروٗرت، بلکہِ آسہِ شرپنہٕ خٲطرٕ ییٚتھٮ۪نس پھیٚکِس نِش اکھ عرقہٕ قطرٕ اظہار گژھان۔ سُہ آسہِ تیوٗت خوشبوٗدار تہٕ مُشُکدار، اگر سُہ عرقہٕ قطرٕ جنتی سُنٛد رویہِ زٔمیٖنس پٮ۪ٹھ یی، کٲنٛسہِ پیٚیہِ نہٕ مُشُک ملنُے زانٛہہ۔ کٲنٛسہِ پیٚیہِ نہٕ مُشُک ملنُے زانٛہہ، تیوٗتاہ آسہِ تتھ خوشبوٗ بخشمُت ذاتِ پاکہِ حضرت اللہ۔ ژٕ تہٕ بہٕ چھِ شاہ کھالان تہٕ والان، منٛزٕ چھِ کاز کٹ کران، منٛزٕ چھِ شاہ والنہٕ وِزِ ونان، "وٲے، وٲے"، یی چھا ونان؟ موجہِ، مولا، گوٚبرا۔ مگر یُتھُے شاہ آسہِ جنتیَس کھسان تہٕ وسان، از قۄدرت آسہِ تسبیح گژھان جٲری، سبحان اللہ، الحمدللہ، لا الہ الا اللہ، اللہ اکبر۔ نہ بُجر، نہ تھکاوٹ، نہ غم، نہ پریشانی۔ یہِ دل یژھِ تہِ تھایس آیتن ذاتِ پاکہِ حضرت اللہ۔ بلکہ بوٗزِو تُہۍ وارٕ غورٕ سان۔ فرماوان، ان فی الجنۃ غرفا یری ظاہرھا من باطنھا۔ تِم کمرٕ آسن جنتس بنٲومٕتۍ پروردگارن، تِم محلات آسن جنتس منٛز تھٲومٕتۍ تیار پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ پروردگارن۔ أنٛدرِمِس یی نیٚبرِم بوزنہٕ، نیٚبرِمِس یی أنٛدرِم بوزنہٕ۔ مگر أنٛدرِم تہٕ نیٚبِر ییٚلہِ پانہٕ ؤنۍ وٕچھان آسہِ، یہِ آسہِ تیُتھ عظیٖم محلہٕ بنومُت رۄبِ کائناتن، ہُمِس یی نہٕ ییٚمۍ سُنٛد راز سمجھ، ییٚمِس یی نہٕ ہُمۍ سُنٛد راز سمجھ، مگر تِتھۍ آسن ٹرانسپیرنٹ یِم محلات، نہ گژھِ أنٛدرِمِس وٕچھنس اندر دِقت، نہ گژھِ نیٚبرِمِس أنٛدرِم وٕچھنس اندر دِقت۔ وباطنها من ظاهرها۔ أنٛدرِم تہِ ہیٚکہِ نیٚبرِمِس وٕچھِتھ، کٕہٕنۍ تہِ دِقت گژھِ نہٕ أمِس۔ اما نیٚبرۍ کُس چھُ پکان؟ اما ٹاس ما گوٚو؟ اما آواز ما گٔے؟ کٕہٕنۍ خوف آسہِ نہٕ، ییٚلہِ یِمن جنت دی ذاتِ پاکِ حضرت اللہ۔ راوی چھُ کران بیان ابو مالک الاشعری، سٲری پٔرِو رضی اللہ۔ ییٚلہِ یِمو بوٗز جنتس چھِ تِم محلات، تِم کمرٕ، أنٛدرِمِس یِوان نیٚبرِم بوزنہٕ، نیٚبرِمِس یِوان أنٛدرِم بوزنہٕ، کٕہٕنۍ خوف نہٕ، کٕہٕنۍ غم نہٕ، کٕہٕنۍ پریشٲنی نہٕ، عرض آو کرنہٕ، لمن هي یا رسول اللہ صلی اللہ علیہ وسلم؟ نہ حض، اَسہِ تہِ ؤنۍ تو یہِ کٕمن ہٕنٛدِ خٲطرٕ؟ گژھکھ نہ حض یتھ جماعتس مہربان؟ گژھکھ نہ ونن وٲلِس مہربان؟ گژھکھ نہ بوزن والٮ۪ن مہربان؟ گژھکھ نہ سٲنِس ذُریتس مہربان؟ گژھکھ نہ سٲرسٕے اُمت مسلمس مہربان؟ یِم جنت کرکھ اسہِ تہِ عطا۔ آمین۔ مگر یِمن اوس شوق۔ یِمو کیٛاہ کوٚر عرض؟ لمن هي یا رسول اللہ؟ یِم کمرٕ تہٕ یِم محلات کٕہٕنٛدِ خٲطرٕ؟ کٕہٕنٛدِ خٲطرٕ؟ اسہِ ؤنۍ تو حض یا رسول اللہ۔ یہِ چھُ اکھ خطبہٕ برابر، از کرٕ بہٕ اشارے یوت، کُنہِ ساتہٕ دی موقعہٕ اگر زندگی تھٲو ربن، پتہٕ ونہٕ بہٕ یِم تفصیٖلن۔ از آو اشارتن یہِ وننہٕ۔ اشارتن کیٛاہ ووٚنُکھ؟ فرمووُکھ، هي لمن أطاب الكلام۔ یِم جنتٕکۍ محلات دیٖوٕ رۄب تِمن، یِمن ہُنٛد کلام رُت آسہِ۔ یہِ آسہِ نہٕ فحش کلام کڑان پننہِ زبٲنۍ، یہِ آسہِ نہٕ لیٚکھ کڑان پننہِ زبٲنۍ، یہِ آسہِ نہٕ غیبت کران پننہِ زبٲنۍ، یہِ آسہِ نہٕ چُغلۍ کھٮ۪وان پننہِ زبٲنۍ، یہِ آسہِ نہٕ بُرٲیی کران پننہِ زبٲنۍ، یہِ آسہِ نہٕ غلط کلام کران پننہِ زبٲنۍ۔ کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ لمن أطاب الكلام۔ ییٚمِس رُت کلام نیران زبٲنۍ، ییٚمِس رُت کلام نیران زبٲنۍ۔ نمبر 1، وأطعم الطعام۔ یُس کھیاوناونُک کران انتظام پننِس رشتس، ماسن، پۄپھن، پیٚچنٮ۪ن، پِترن، بیمن، بیٚنٮ۪ن، یارن، دوستن، غریبن، غرباتن، مسکیٖنن، محتاجن، سارنٕے کُنہِ ساتہٕ دعوت کران، یہِ کھیاوناوان لنگٮ۪ن، لیژٮ۪ن، کمزورن، رشتہٕ دارن، ہمساین، یارن، دوستن۔ یہِ کُس دوٚیِم وصف چھُ یِمن؟ وأطعم الطعام۔ ترٛیٚیِم، وبات قائما والناس نيام۔ لُکھ چھِ آسان شۄنٛگِتھ، مگر یہِ چھُ آسان بیدار در دربارِ حضرت اللہ۔ یُس تہجد نمازِ ہُنٛد اہتمام کران، أمۍ سٕنٛدِ خٲطرٕ یہِ گرٕ تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ جنتی ونن، پروردگارا، أي شيء أفضل من ذلك؟ ییٚمہِ چیٖزٕ کھۄتہٕ کُس چیٖز چھُ تھوٚد؟ ییٚمہِ جنتہٕ کھۄتہٕ چھےٚ بیٚیہِ کانٛہہ نعمت تھٔز تہٕ بٔڑ؟ وۄنۍ ونکھ رۄب، فيقول أهل عليكم رضواني فلا أسخط عليكم بعده أبدا۔ بڑٕ غورٕ سان بوٗزِو۔ فرمٲیِکھ، بہٕ وَنہو اَمہِ کھۄتہٕ تھوٚد کیٛاہ چھُ۔ اَمہِ کھۄتہٕ تھوٚد چھُ، أهل عليكم رضواني فلا أسخط عليكم بعده أبدا۔ بہٕ چھُسو تۄہہِ أزکہِ بعد رٲضۍ، وۄنۍ گژھِ نہٕ تۄہہِ زانٛہہ تہِ ناراض ذاتِ پاکہِ حضرت اللہ۔ کیٛاہ توٚر فِکرِ؟ جنتس منٛز تہِ چھِ جنتین ساروی کھۄتہٕ تھٔز نعمت، ییٚلہِ تِمن پنٕنۍ رضامندی کرِ عطا ذاتِ پاکہِ حضرت اللہ۔ ورضوان من الله أكبر، ذلك هو الفوز العظيم۔ جنتین چھو سنگترو کھۄتہٕ، جنتین چھو دانو کھۄتہٕ، جنتین چھو شراب کۄلو کھۄتہٕ، ماچھ کۄلو کھۄتہٕ، دۄدٕ کۄلو کھۄتہٕ، جنتی نعمتو کھۄتہٕ تھٔز تہٕ بٔڑ نعمت۔ یِمن چھو پنٕنۍ رضامندی کران عطا ذاتِ پاکہِ حضرت اللہ۔ جنتیو، أزکہِ بعد گژھِ نہٕ تۄہہِ زانٛہہ ناراض ذاتِ پاکہِ حضرت اللہ۔ مگر غور کٔرِو، یہِ کَرِ کر جنتین عطا رۄب؟ کر؟ ییٚلہِ جنتُک تہٕ جہنمُک فٲصلہٕ۔ جنتی اژن جنتس، جہنمی گژھن جہنمس، یتھ جماعتس دِیِن جہنم نِش نجات۔ جنتی گٔے جنتس منٛز دٲخل تہٕ رۄب چھُکھ دپان، وۄنۍ کٔروٕ تۄہہِ مےٚ پنٕنۍ رضامندی عطا، وۄنۍ گژھِ نہٕ تُہۍ أزکہِ بعد زانٛہہ تہِ ناراض ذاتِ پاکہِ حضرت اللہ۔ مگر ییٚمہِ جمٲژ ہُنٛد أسۍ تذکر چھِ بوزان، تِمن کٔرٕن یہِ نعمت دُنیاہس منٛزٕے عطا۔ تُہۍ سوٗنٛچِو، تُہۍ کٔرِو غور، تُہۍ تھٲیِو پنٕنۍ ہوش و حواس باقٕے۔ یہِ چھِ سۄ جماعت، جنتین کری جنتس منٛز دٲخل گژھنہٕ پتہٕ یہِ نعمت رۄب عطا۔ مگر ییٚمہِ جمٲژ ہُنٛد أسۍ تذکر چھِ بوزان، یِمن ونان چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمن ووٚنُن دُنیاہس اندرٕے، رضی اللہ عنہم ورضوا عنہ، ذالک لمن خشی ربہ۔ رۄب فرماوان، یِمن گوٚو رٲضۍ پروردگار، یِمن کٔر دُنیاہس منٛزٕے پنٕنۍ رضامندی عطا ذاتِ پاکہِ حضرت اللہ۔ رۄب فرماوان کیازِ؟ ذالک لمن خشی ربہ۔ یہِ رضامندی کٔر مےٚ یِمن امہِ موٗجوٗب دُنیاہس منٛزٕے عطا، یِم ٲسۍ پزے کھوژوٕنۍ پننِس رۄبس، اے میانیو بندو۔ یِمو کھوٗژ، یِم ٲسۍ پزے پنُن پان دِوان خوفس اندر، تقواہس اندر پیش کٔرِتھ، یوٗتاہ یِمن کھوژنُک حق کوٚر بیان ذاتِ پاکہِ حضرت اللہ۔ ییٖژاہ عظیٖم جماعت، مگر امہِ باوجوٗد واریاہ لوٗکھ اتھ جمٲژ کران تنقیٖد، تنقیٖص تہٕ تحقیٖر۔ انفرادی طور مخالفت، اجتماعی طور مخالفت۔ وجہ؟ امہِ باوجوٗد کہِ یِمن کٔر رۄبن پنٕنۍ رضامندی عطا، مگر لوٗکن منٛز چھِ واریاہ لوٗکھ یِم صحابن چھِ ہدفِ تنقیٖد ٹھہراوان، یِم صحابن ہٕنٛز کردار کُشی چھِ کران، یِم صحابن چھِ زبان درٲزی کران۔ وجہ؟ یِہوٚے سوال آو کرنہٕ عائشہ صدیقہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہس آو سوال کرنہٕ۔ امام ابو داؤدن تہِ اوٚنمُت۔ فرماوان، ان ناسا يتناولون اصحاب النبي صلى الله عليه وسلم حتى ابا بكر وعمر۔ عائشہ ہس آو سوال کرنہٕ، لوٗکن کیٛاہ گوٚمُت؟ لوٗکھ چھِ کران صحابہ نبی صلی اللہ علیہ، نبی کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن ساتھین ہٕنٛز مخالفت۔ حتیٰ کہ لُکھ چھِنہٕ بخشان ابا بکر صدیق رضی اللہ تعالیٰ، لُکھ چھِنہٕ بخشان فاروق اعظم رضی اللہ تعالیٰ، ییٚمِس ابا بکر صدیقس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن، لو كنت متخذا خليلا لاتخذت ابا بكر خليلا۔ ہرگاہ بہٕ دوست بناوہن کانٛہہ، ہرگاہ بہٕ کائناتس اندر خلیل بناوہن کانٛہہ، بہٕ بناوہن ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ولكنه اخي وصاحبي۔ یہِ گوٚو مےٚ بوے، بیٚیہِ گوٚو میون ساتھی۔ یہِ گوٚو مےٚ بوے، بیٚیہِ گوٚو میون ساتھی۔ ان امن الناس علي في صحبته وماله ابا بكر۔ پننہِ صحبت تہٕ پننہِ مالہٕ سۭتۍ ییٚمۍ ساروی کھۄتہٕ زیادٕ احسان کوٚر، ساروی کھۄتہٕ زیادٕ ییٚمۍ احسان کوٚر پننہِ مالہٕ تہٕ پننہِ وقتہٕ سۭتۍ، پننہِ صحبت سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مےٚ کٔروٕ سارنٕے ہُنٛد حق نکھٕ والنٕچ کوٗشِش، مگر أکۍ سُنٛد حق ہیوٚکوٕ نہٕ مےٚ نکھٕ وٲلِتھ کینٛہہ، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ مگر ابا بکر صدیقس تہِ چھِنہٕ لُکھ بخشان کینٛہہ، أمِس تہِ چھِ کینٛہہ لُکھ ونان، أمۍ کوٚر نعوذ باللہ غصب۔ أمۍ کوٚر، اصلی اوس حقدار حضرت علی گۄڈٕنیُک خلیفہ رضی اللہ تعالیٰ۔ حضرت ابا بکر صدیقن کٔر چیٹنگ، نعوذ باللہ۔ حضرت ابا بکر صدیقن کٔر نعوذ باللہ غصب تہٕ غضب۔ حضرت علی رضی اللہ تعالیٰ۔ لُکھ چھِنہٕ ابا بکر صدیقس تہِ تہمت لگاونہٕ نِش باز یِوان، لُکھ چھِنہٕ فاروق اعظمس تہِ مخالفت کرنہٕ وِزِ باز یِوان۔ عائشہ رضی اللہ تعالیٰ عنہا ؤژھٕکھ، فقالت وما تعجبون من هذا۔ تۄہہِ کیٛازِ چھُو تعجب گژھان؟ تُہۍ کیٛازِ چھِو حٲران گژھان؟ تُہۍ کیٛازِ چھِو پریشان گژھان؟ تُہۍ کیٛازِ چھِو حیرانگی نال ولان ییٚلہِ تُہۍ بوزان چھِو ابا بکر صدیقس چھِ مخالفت یِوان کرنہٕ، فاروق اعظم رضی اللہ تعالیٰ عنہس چھِ مخالفت کرنہٕ؟ وۄنۍ جواب کیٛاہ دیُت چانہِ تہٕ میانہِ ماجہِ عائشہ صدیقہ رضی اللہ تعالیٰ؟ فرمونس، "انقطع عنهم عمل فأحب الله أن لا ينقطع عنهم الأجر۔" یِم گُزرے، ابا بکر صدیق گُزریو رضی اللہ، فاروق اعظم گُزریو رضی اللہ، باقی صحابہ کرام گُزرے رضوان اللہ تعالیٰ علیہم۔ مگر اگرچہ یِم عمل ہیٚکن نہٕ وۄنۍ کٔرِتھ، مگر رۄبس چھُ پسند، یِمن گژھِ نہٕ اجر گژھُن منقطع۔ عمل ہیٚکن نہٕ یِم مرنہٕ پتہٕ کٔرِتھ، مگر اجر چھُ یِمن جٲری تھاوان ذاتِ پاکہِ حضرت اللہ۔ لہذا گژھن لُکھ مخالفت کرٕنۍ یِہٕنٛز، کیازِ لُکن ہٕنٛز نیکی چھِ تران کمن کُن؟ فاروق اعظمس تہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہس کُن۔ لُکھ کیٛاہ کرن تہٕ کیٛاہ نہٕ کرن، مگر ژےٚ تہٕ مےٚ کیٛاہ چھُ وننہٕ آمُت؟ بیٚیہِ پاو بہٕ یاد، ژےٚ تہٕ مےٚ کیٛاہ چھُ وننہٕ آمُت؟ ترٛٮ۪ن چیٖزن ہُنٛد تذکر ییٚلہِ کرنہٕ یی، ژٕ کٔرۍ زِ خاموشی، پنٕنۍ زبان کٔرۍ زِ نہٕ دراز، پنٕنۍ زبان چلٲے زِ نہٕ۔ بیٚیہِ پاو بہٕ یاد، طبرانی شریفُک حدیث مبارک، امام البانین اتھ صحیحس منٛز اوٚنمُت، صحیح الجامع ہُک حدیث مبارک، عبداللہ ابن مسعود راوی، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، فرماوان فرمووُکھ، ییٚلہِ ترٛٮ۪ن چیٖزن ہُنٛد تذکرٕ آسہِ کرنہٕ یِوان، تُہۍ ٲسۍزیو روزان خاموش، تُہۍ ٲسۍزیو روزان۔ گۄڈٕنیُک چیٖز، اذا ذکر النجوم فامسکوا، ییٚلہِ تارکن ہُنٛد آسہِ تذکرٕ کرنہٕ یِوان۔ از پیو شیٖن، پرو الحمدللہ۔ از پیو روٗد، پرو الحمدللہ۔ مگر یُتھ نہٕ تُہۍ ونان ٲسِو تارکن ہٕنٛدِ ذٔریعہٕ پیو روٗد، یُتھ نہٕ تُہۍ تارکن ہُنٛد علم ٲسِو ہیٚچھان، یُتھ نہٕ تُہۍ جادوگری ہُنٛد علم ٲسِو ہیٚچھان، یُتھ نہٕ تُہۍ شعبدہ بازی ہُنٛد علم ٲسِو ہیٚچھان، یُتھ نہٕ تُہۍ أکِس اکھ تکلیف واتناونُک علم ٲسِو ہیٚچھان۔ اتھ چھِ ونان علم النجوم، علم النجوم ہیٚچھزیو نہٕ، تارکن سۭتۍ کٔرزیو نہٕ بٲرِش وابستہٕ، شیٖن وابستہٕ۔ وارٕ بوٗزِو، تارکن چھُ ترٛےٚ مقصد۔ گۄڈٕنیُک مقصد، وَلَقَدْ زَيَّنَّا السَّمَاءَ الدُّنْيَا بِمَصَابِيحَ وَجَعَلْنَاهَا رُجُومًا لِلشَّيَاطِينِ وَأَعْتَدْنَا لَهُمْ عَذَابًا أَلِيمًا۔ یاد آسہِ تھٲیزیو، تارکن چھُ ترٛےٚ مقصد۔ گۄڈٕنیُک مقصد، رۄب فرماوان، امہِ سۭتۍ کٔر مےٚ زیٖنت عطا، امہِ سۭتۍ کٔر مےٚ چمک عطا آسمانن۔ دوٚیِم بنوو تارک امہِ موٗجوٗب رۄبِ کائناتن، یِم چھِو شیطان خٲطرٕ عذاب، یِم چھِو جِنیاتن خٲطرٕ عذاب، یِم چھِو ابلیسی فورس خٲطرٕ عذاب۔ ترٛیٚیِم چھُ یِہُنٛد مقصد، یہِ چھُ مسافرن دِوان وتہِ ہٕنٛز نشاندہی۔ یا چھِ امہِ سۭتۍ وتھ کرٕنۍ معلوم، یا چھِ یِم شیطانس باعث عذاب، یا چھِ یِم آسمان خٲطرٕ زیٖنت بنٲومٕتۍ ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ اگر تارکن ہٕنٛدۍ ذٔریعہٕ کٲنٛسہِ علم کوٚر حٲصِل، پتہٕ ستٲوٕن لُکن یِتھ پٲٹھۍ از چھِ ستاونہٕ، یِتھ پٲٹھۍ از چھِ سحر کرنہٕ، یِتھ پٲٹھۍ از چھُ جادو کرنہٕ، یِتھ پٲٹھۍ از چھِ مختلف طریٖقو انسٲنیتس تکلیف واتناونہٕ۔ یا وۄنۍ اگر کانٛہہ ونہِ کہِ ییٚمہِ چیٖزٕ سۭتۍ پیٚیہِ بٲرِش، ییٚمہِ چیٖزٕ سۭتۍ پیٚیہِ بٲرِش، ناد تھٲوزیو۔ صلح حدیبیہ ییٚمہِ ؤری گوٚو، ؤری کیٛاہ اوس؟ 6 ہجری۔ ؤری اوس 6، 6 ہجری منٛز کوٚر صلح حدیبیہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ متفق علیہ حدیث مبارک، بخارین تہِ اوٚنمُت تہٕ مسلمن تہِ اوٚنمُت۔ راوی چھُ زید بن خالد الجہنی رضی اللہ تعالیٰ۔ دپان، اکھ راتہ گُزرے، اسہِ پوٚر فجر با محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اسہِ حدیبیہ جایہِ فجر پوٚر، بٲرِش ٲس پیٚمٕژ، یِتھ پٲٹھۍ از پیٚیہِ بٲرِش۔ اللہ تعالیٰ کٔرِن رحمتِ باران نٲزِل اور یہِ بٲرِش بنٲیِن سانہِ خٲطرٕ باعث نفع۔ آمین۔ خۄشک سٲلی کٔر پننہِ فضلہٕ سۭتۍ دوٗر ذاتِ پاکہِ حضرت اللہ۔ بٲرِش پیٚیہِ، فجر پوٚر، سلام پھِر جناب محمد رسول اللہ۔ وۄنۍ چھو پتہ کیٛاہ فرمو؟ هل تدرون ماذا قال ربكم؟ بٲرِش وٕچھن والیو، از ونو شیٖن وٕچھن والیو، خۄشک سٲلی ہٕنٛدۍ لمحات ژلنس منٛز وٕچھن والیو، رب دِیِن بٮ۪ماریو نِش نجات۔ آمین۔ تۄہہِ چھو پتہ، ییٚلہِ یہِ بٲرِش پیٚیہِ، رۄبن کیٛاہ ووٚن؟ حدیبیہس منٛز پیٚیہِ بٲرِش، فجر پرنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمونکھ، هل تدرون ماذا قال ربكم؟ تۄہہِ چھُو معلوم رۄبن کیٛاہ ووٚن از تُہنٛدِس پیغمبر صلی اللہ علیہ وسلمس؟ قالوا الله ورسوله أعلم۔ رب زانن، بیٚیہِ زانن تسُنٛد رسول صلی اللہ علیہ وسلم۔ بٲرِش لبن والیو، شیٖن لبن والیو، حٮ۪س ہسا کٔرۍزیو۔ فرماوان، أصبح من عبادي مؤمن بي وكافر۔ از کوٚر واریاہو پنُن صبح پیش۔ یِتھ پٲٹھۍ راتھ کیُتھ اوس شیٖن پیوٚمُت، أسۍ ؤتھۍ صُبحن، اتہِ کیٛاہ اوس پیوٚمُت؟ فرمووُکھ، یِتھے پٲٹھۍ ٲس حدیبیہس منٛز بٲرِش پیمٕژ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، رۄب چھُ دپان، واریاہو کوٚر پنُن صبح پیش، تِمن اوس ایمان، واریاہو کوٚر پنُن صبح پیش، تِمن اوس گوٚمُت کفر۔ تِمن اوس گوٚمُت۔ یہِ چھِ اہم کتھ، یہِ چھِ سمجھنٕچ ضروٗرت۔ کمن اوس ایمٲنی صبح، کمن اوس کفرُک صبح۔ وۄنۍ فرماوان محمد رسول اللہ، فرماوان وٕچھِو ایمان کمن اوس۔ فَأَمَّا مَنْ قَالَ مُطِرْنَا بِفَضْلِ اللَّهِ وَرَحْمَتِهِ فَذَلِكَ مُؤْمِنٌ بِي وَكَافِرٌ بِالْكَوْكَبِ۔ فرماوان ییٚمۍ ووٚن بارش پیٚیہِ، شیٖن پیوٚو رب العالمین سٕنٛدِ فضلہٕ سۭتۍ، رب العالمین سٕنٛدِ رحمت سۭتۍ۔ شیٖن پیوٚو، بارش پیٚیہِ رب العالمین سٕنٛدِ رحمت سۭتۍ، رب العالمین سٕنٛدِ فضلہٕ سۭتۍ۔ تٔمۍ اوٚن رب العالمینس پٮ۪ٹھ ایمان تہٕ تارکن کوٚرُن انکار۔ یہِ گٔے اکھ جماعت۔ بیاکھ جماعت، وَأَمَّا مَنْ قَالَ مُطِرْنَا بِنَوْعِ كَذَا وَكَذَا فَذَلِكَ كَافِرٌ بِي وَمُؤْمِنٌ بِالْكَوْكَبِ۔ فرماوان ییٚمۍ ووٚن بارش پیٚیہِ فلٲنۍ تارکہٕ کہِ ذٔریعہٕ، فستٲنۍ تارکہٕ کہِ ذٔریعہٕ، أمۍ اوٚن تارکن پٮ۪ٹھ ایمان، أمۍ کوٚر انکار ذاتِ پاکہِ حضرت اللہ۔ لڑایہِ بغٲر، جھگڑٕ بغٲر۔ یُس ونہِ فلٲنۍ جایہِ گژھنہٕ سۭتۍ پیٚیہِ بٲرِش، یُس ونہِ فلٲنۍ جایہِ آبہٕ نٔٹۍ نِنہٕ سۭتۍ پیٚیہِ بٲرِش، یُس ونہِ فلٲنۍ درگاہہِ پٮ۪ٹھ گژھنہٕ سۭتۍ پیٚیہِ بٲرِش، یُس ونہِ نمازِ استسقا کرِ نہٕ کِہیٖنۍ، یُس ونہِ الٹہٕ اتھٕ کرٕنۍ، یہِ کرِ نہٕ کِہیٖنۍ، یُس ونہِ الٹہٕ ژادر کرٕنۍ، یہِ کرِ نہٕ کِہیٖنۍ، یُس ونہِ سنتس پٮ۪ٹھ عمل کرٕنۍ، امہِ سۭتۍ پیٚیہِ نہٕ بٲرِش۔ یوٚتام نہٕ أسۍ شرک کرو، یوٚتام نہٕ أسۍ بدعت کرو، سُہ کٔرتن پننِس ایمانس پانے احتساب۔ یُس ونہِ سنت اپناونہٕ سۭتۍ پیٚیہِ نہٕ بٲرِش، یُس ونہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سیرتس پٮ۪ٹھ تہٕ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس پٮ۪ٹھ عمل کرنہٕ سۭتۍ پیٚیہِ نہٕ بٲرِش کینٛہہ۔ بٲرِش پیٚیہِ ییٚلہِ قوم شرک کرِ، أسۍ ہسا ٲسۍ فلٲنۍ جایہِ گژھان، فستٲنۍ جایہِ گژھان، فستٲنۍ جایہِ گژھان، یوٚتام نہٕ تُہۍ تور گٔژھِو، توٚتام پیٚیہِ نہٕ بٲرِش کینٛہہ۔ سُہ کٔرِن پننِس ایمانس پانے احتساب، بہٕ ونس نہٕ کِہیٖنۍ۔ یُس ونہِ اولاد دیُت مےٚ فلٲنۍ، یُس ونہِ نوکری دِژ مےٚ فلٲنۍ، یُس ونہِ شفا دیُت مےٚ فلٲنۍ، یُس ونہِ یٲری کٔر مےٚ فلٲنۍ، سُہ کٔرِن پننِس ایمانس پانے احتساب۔ لڑٲے ژُوو نہٕ کینٛہہ، جھگڑٕ کرو نہٕ کینٛہہ۔ یُس ونہِ مےٚ چھُ فلٲنۍ جایہِ یٲری میلان رۄب سٕنٛز دربار ترٲوِتھ، انا للہ و انا الیہ، سُہ کٔرِن پانے پننِس پانس احتساب۔ بٲرِش کر ٲس برساوٕنۍ، شیٖن کر اوس برساوُن، یہِ چھُ زانان پانے ذاتِ پاکہِ حضرت اللہ۔ لُکھ کیٛاہ ونن تہٕ کیٛاہ نہٕ ونن، مگر ژٕ ؤنۍ زِ جہانس سُے کُنُے معبوٗدِ یکتا چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حالی۔ خۄشک سٲلی گٔر، کٔمۍ کوٚر رۄبس زارٕ پار، کٔمۍ لوے غٲرس ناد، یہِ چھُ سورُے زانان ذاتِ پاکہِ حضرت اللہ۔ مگر أسۍ کیٛاہ ونوس؟ دپوس جہانس سُے کُنُے معبود یکتا، چھِ تٔسۍ نِش سارنٕے ہُنٛد حال حالی۔ یہِ چھُ سون اعتقاد، لُکھ خۄش کرنا یا لُکن ناخوشی گژھِ، اسہِ چھُنہٕ تمیُک پرواہ۔ أسۍ ونوس فرشتہ، انبیاء محتاج تٔسۍ کُن۔ یِمن ژٕ رۄب ترٲوِتھ چھُکھ منگان، تِم فرشتہٕ چھا، تِم انبیاء چھا، تِم اولیاء چھا؟ سون کیٛاہ چھُ ایمان؟ فرشتہ، انبیاء محتاج تٔسۍ کُن، سراسر اولیاء بردر سوالی، سراسر اولیاء بردر سوالی۔ تیٚلہِ کیٛاہ؟ عبادت یِم کرن تس لا شریکس۔ عبادت گٔے نہٕ نمازٕے یوت، عبادت گٔے نہٕ روزے یوت، عبادت گوٚو نہٕ حج یوت، عبادت گوٚو نہٕ زکوٰۃ یوت، عبادت گوٚو الدعاء هو العبادة۔ دعا چھُ عینِ عبادت کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄشک سٲلی آسہِ، تاپھ آسہِ، اولاد آسہِ منگُن، یٲری آسہِ منگٕنۍ، ژٕ کیٛاہ کرکھ؟ إن الذين يستكبرون عن عبادتي۔ آیت تھاو یاد قرآن مجیدُک۔ إن الذين يستكبرون عن عبادتي۔ ون حض تِمن، یِم مےٚ منگنہٕ نِش چھِ تکبر کران۔ تِمن ون، یِم مےٚ منگنہٕ نِش چھِ تکبر کران، سيدخلون جهنم داخرين۔ یِمو میٲنۍ دربار ترٲوِتھ غٲرٕ سُنٛد دربار چمکو، یِم میانہِ دربار بنے نہ منگن وٲلۍ، یِمو دوٚپ، نہ نہ، مےٚ چھُ فلٲنۍ جایہِ گژھُن، فستٲنۍ جایہِ گژھُن، فستٲنۍ جایہِ گژھُن، نہ نہ، بہٕ چھُس نہٕ مانان۔ لقد كان لكم في رسول الله أسوة حسنة۔ بہٕ چھُس نہٕ استسقاہس پٮ۪ٹھ بھروسہٕ کران، بہٕ چھُس نہٕ دُعاہس پٮ۪ٹھ بھروسہٕ کران۔ إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين۔ یِم ربس منگنہٕ نِش کرنی تکبر، ان قریب کری تِمن ذلیل تہٕ خوار کٔرِتھ جہنم رسید پروردگار۔ جہنم رسید کرکھ ذاتِ پاک حضرت اللہ۔ تیٚلہِ کیٛاہ گٔے عبادت؟ یِم کرن تس لا شریکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ تِمنٕے گوٚنڈُکھ دستار۔ دوٚپُکھ، تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ وٕچھ وفادار کۄم گٔے۔ ژےٚ لُکھ دستار گنٛڈنی یا نہ گنٛڈنی؟ ژےٚ چھُے قرآنن گوٚنڈمُت دستار، ژےٚ چھُے حدیثن گوٚنڈمُت دستار، ژےٚ چھُے ربن گوٚنڈمُت دستار، ژےٚ چھُے اسلامن گوٚنڈمُت دستار۔ دوٚپُن، تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ عبادت یِم کرن از شرک خٲلی۔ اگر منگنس منٛز تہِ اوس شرک، عبادتس منٛز تہِ اوس شرک، تیٚلہِ تھٲیِو یاد۔ دوٚپُن، حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ۔ کٲشِر پٲٹھۍ چھِ سمجھٲومٕتۍ أمۍ بُزرگن، ییٚمِس ناو چھُ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ اللہ تعالیٰ کٔرنس مغفرت، لرِ لرِ کٔرنس ژےٚ سان مےٚ سان جنت عطا۔ دوٚپُن، حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ، سُہ مشرک آسہِ شہری یا جبلی۔ کانٛہہ پہاڑس پٮ۪ٹھ روزن وول کٔرتن شرک، کانٛہہ ٹاونس منٛز روزن وول کٔرتن شرک، کانٛہہ سٹی منٛز روزن وول کٔرتن شرک۔ شرک چھُس نہٕ پسند کران ذاتِ پاکہِ حضرت اللہ۔ ژٕ کیٛاہ کرکھ کٲم؟ ژٕ کھوٗلزِ سورۃ الزمر، آیت نمبر 36 تہٕ 37 یورٕ گٔژھِتھ۔ سورۃ الزمر، آیت نمبر 36 تہٕ 37۔ رب فرماوان، "أليس الله بكاف عبده؟" ژےٚ چھُے نا خۄشک سٲلی منٛز کٲفی پروردگار؟ ژےٚ چھُے نا پریشٲنی منٛز کٲفی پروردگار؟ ژےٚ چھُے نا مصیبتس منٛز کٲفی پروردگار؟ ژےٚ چھُے نا روٗد ترٛاونس منٛز کٲفی پروردگار؟ ژےٚ چھُے نا رحمتِ باران ترٛاونس منٛز کٲفی ذاتِ پاکِ حضرت اللہ؟ أليس الله بكاف عبده؟ کیٛاہ بہٕ چھُس نا پننِس بندٕ سٕنٛدِ خٲطرٕ کٲفی تہٕ شٲفی؟ ويخوفونك بالذين من دونه۔ مگر یاد تھاو، ہتا بستی منٛز ہا چھِ تِم تہِ، یِم دپنی، ہتا ما کر ہُمن انکار، ہتا what أسۍ ہا گژھکھ۔ بستی منٛز چھِ تِم تہِ، دپنی، یوٚتام نہٕ ہُمِس منٛگکھ، ییٚمِس منٛگکھ، ییٚمِس منٛگکھ، ییٚمِس منٛگکھ۔ رۄب دپان پننِس رسول صلی اللہ علیہ وسلمس، ويخوفونك بالذين من دونه، یِم چھِ کھوژناوان رۄبس ترٲوِتھ باقین نِش، دپان چھِ، ہتا أمِس ما کر انکار، ییٚمِس ما کر انکار۔ أسۍ چھِنہٕ کٲنٛسہِ کران انکار، البتہ أسۍ چھِ دپان دعا چھُ منٛگُن صرف تہٕ صرف در دربارِ حضرت اللہ۔ أسۍ ونان یٲری کرن وول چھُ صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ۔ أسۍ ونان خۄشک سٲلی ژلراون وول چھُ صرف ذاتِ پاکِ حضرت اللہ۔ أسۍ ونان اولاد دِنہٕ وول چھُ صرف پروردگار۔ أسۍ ونان نوکری دِنہٕ وول چھُ صرف پروردگار۔ أسۍ ونان برکت کرن وول چھُ صرف ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر یہِ کٔمِس ترِ کتھ فکرِ؟ ومن يضلل الله فما له من هاد۔ دۄہس راتس پرٕ تہٕ جامع اہل حدیث شیر باغس منٛز، یُس بہٕ کرنی گمراہ، تٔمِس ہیٚکہِ نہٕ ییٚتیُک واز خان ہدایت دِتھ۔ یُس بہٕ کرنی گمراہ، تٔمِس ہیٚکہِ نہٕ یہِ کتھ فکرِ تٲرِتھ۔ بڑِ کھۄتہٕ بوٚڑ ٲسۍتن ونن وول، ییٚمِس نہٕ ہدایتہٕ خٲطرٕ سیٖنہٕ مٕژرایی پروردگار، تٔمِس ہیٚککھ نہٕ ژٕ واعظ تہٕ مبلغ ہدایت کٔرِتھ۔ وۄنۍ تھاو یاد، ومن يهد الله فما له من مضل، ییٚمِس بہٕ کرے ہدایت، اللہ، تٔمِس ہیٚکہِ نہٕ خۄشک سٲلی ہٕنٛدۍ دۄہ گمراہ کٔرِتھ۔ سُہ زانہِ تہٕ مانہِ۔ اگر رۄبن آسہِ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، یِہُس فٲصلہٕ کوٚرمُت، بہٕ ترٛاوٕ نہٕ اکھ قطرٕ تہِ بٲرِش، ییٚمِس ہدایت آسہِ، اگر تٔمِس اکھ قطرٕ تہِ بنہِ نہٕ، مگر سُہ لایہِ نہٕ غٲرس ناد، سُہ لایہِ نہٕ غٲرس ناد۔ رٮ۪تھ بجایہِ کیٛاہ، تٔمِس لٔگۍ تن 3 رٮ۪تھ منٛگنس، تٔمِس لٔگۍ تن 4 رٮ۪تھ منٛگنس، تٔمِس لٔگۍ تن 5 رٮ۪تھ منٛگنس۔ سُہ آسہِ 5 رٮ۪تن تہِ منٛگن وول در دربارِ حضرت اللہ۔ أليس الله بعزيز ذي انتقام۔ یِم نہٕ یہِ اصوٗل چھِ مانان کینٛہہ، یِمن سارنٕے چھُ بدلہٕ ہٮ۪نس منٛز کٲفی طاقتور ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ سۄ تارکن ہٕنٛز کتھ آسہِ وۄتھان، ییٚلہِ روٗدٕچ معاملہٕ آسہِ آسان، شیٖنُک معاملہٕ آسہِ آسان، ییٚلہِ موسمُک معاملہٕ آسہِ آسان، یہِ ٲسۍزیو نہٕ تارکن پُشراوان، نہ ٲسۍزیو یہِ پیٖرن پُشراوان، نہ ٲسۍزیو درویشن پُشراوان، نہ ٲسۍزیو غٲر خۄداین پُشراوان۔ یہِ سورُے معاملہٕ ٲسۍزیو سُپرد کران در دربارِ حضرت اللہ۔ گوٚو گۄڈٕنیُک۔ دوٚیِم، وَإِذَا ذُكِرَ الْقَدْرُ فَأَمْسِكُوا، ییٚلہِ تقدیٖرس پٮ۪ٹھ آسہِ کتھ وۄتھان، تقدیٖرس پٮ۪ٹھ گژھِ نہٕ بحث کرُن کینٛہہ، مگر اگر تقدیٖرس پٮ۪ٹھ کانٛہہ کتھ تُلہِ، فرمووُکھ، تمہِ ساتہٕ ٲسۍزیو ژھۄپہٕ کران، تمہِ ساتہٕ ٲسۍزیو، البتہ ٲسۍزیو ایمان پنُن ٹٹولان۔ ایمان کیٛاہ گوٚو؟ أن تؤمن بالله وملائكته وكتبه ورسله واليوم الآخر وتؤمن بالقدر خيره وشره۔ ایمانس چھے شےٚ لنجہِ۔ کٔژ لنجہِ؟ گۄڈٕ أنۍ زِ ایمان پننِس رۄبس، پتہٕ أنۍ زِ ایمان تٔمۍ سٕنٛدٮ۪ن ملکن، پتہٕ أنۍ زِ ایمان تٔمۍ سٕنٛزن کتابن، پتہٕ أنۍ زِ ایمان تٔمۍ سٕنٛدٮ۪ن رسولن، پتہٕ أنۍ زِ ایمان آخرت کِس دۄہس، بیٚیہِ تھٲوزِ ایمان تقدیٖر کِس خیرس تہٕ شرس پٮ۪ٹھ تھٲوزِ ایمان۔ ابن عمر فرماوان رضی اللہ عنہما، والذی نفس ابن عمر بیدہ، ییٚمۍ سٕنٛدِس اتھس منٛز ابن عمر سُنٛد زُو چھُ، لو کان لأحدکم مثل احد ذہبا، ییٚمِس تۄہہِ منٛز اگر آسہِ کٲنٛسہِ اُحد پہاڑس برابر سۄن، چھا ممکن؟ نہ۔ چھا ممکن؟ نہ۔ اگر آسہِ تہِ کٲنٛسہِ اُحد پہاڑس برابر سۄن، ثم انفقہ فی سبیل اللہ، پتہٕ خرچایہِ یہِ سورُے اُحد پہاڑ یُس سۄنُک چھُس، یہِ خرچایہِ فی سبیل، ما قبلہ اللہ منہ، توٚتام کرٮ۪س نہٕ قبوٗلٕے یہِ خرچاوُن پروردگار، حتی تؤمن بالقدر، یوٚتام نہٕ تقدیٖرس پٮ۪ٹھ کیٛاہ آسٮ۪س؟ یوٚتام نہٕ تقدیٖرس پٮ۪ٹھ آسٮ۪س ایمان۔ عبادہ بن صامت اوس فرماوان پننِس نیٚچوِس رضی اللہ تعالیٰ عنہ، قال لابنه يا بني إنك لن تجد الإيمان حتى تعلم إنك لن تجد طعم الإيمان۔ اڑٮ۪ن روایتن منٛز زٕہٕنۍ لبکھ نہٕ ایمانُک مزٕ، ایمانٕچ حقیقت، ایمانُک کمال، یوٚتام نہٕ ایمان آسہِ۔ یہِ مےٚ ووت۔ 54 دۄہن روٗزا خۄشک سٲلی یا 58 دۄہن؟ کۭتِس کالس روزِ؟ یہِ مےٚ وٕچھُن پیوٚو، یہِ اوس مےٚ ضروٗر وٕچھُن۔ یہِ نہٕ مےٚ وٕچھُن پیوٚو، تہِ پیٚیہِ نہٕ مےٚ وٕچھُن۔ یہِ گوٚو تقدیٖر۔ یہِ مےٚ وٕچھُن اوس، تہِ پیوٚو مےٚ وٕچھُن۔ یہِ نہٕ مےٚ وٕچھُن چھُ، تہِ پیٚیہِ نہٕ مےٚ وٕچھُن۔ یہِ چھُ تقدیٖر۔ اللہ تعالیٰ ہن اوس یہِ فٲصلہٕ کوٚرمُت، اتھ پٮ۪ٹھ أنۍزیو ایمان۔ تہٕ ترٛیٚیِم کتھ فرمووُکھ، وَإِذَا ذُكِرَ أَصْحَابِي فَأَمْسِكُوا۔ ییٚلہِ میانٮ۪ن صحابن متعلق آسہِ کتھ وۄتھان، تمہِ ساتہٕ تہِ ٲسۍزیو ژھۄپہٕ۔ کیازِ اہل سنہ والجماعت والٮ۪ن ہُنٛد چھُ اعتقاد، إِنَّ اللَّهَ قَدْ غَفَرَ لِجَمِيعِ أَصْحَابِ النَّبِيِّ صَلَّى اللَّهُ عَلَيْهِ۔ اہل سنہ والجماعت والٮ۪ن ہُنٛد چھُ مانُن، تمام صحابن کوٚر مغفرت ذاتِ پاک حضرت اللہ۔ كُلُّهُمْ عُدُولٌ، یِمن منٛز چھُ پرٛٮ۪تھ کانٛہہ عادل، ییٚمِس اللہ تعالیٰ ہن چھِ بشارت دِژمٕژ کامیٲبی تہٕ کامرٲنی ہٕنٛز۔ وۄنۍ تھٲیزیو یاد، یُس تُہۍ وٕچھِوہُن امہِ باوجوٗد صحابن ہٕنٛز مخالفت کران، اکھ گوٚو صحابن وۄنۍ کانٛہہ کٲفِر، یہِ زٕ کتھ تھٲیزیو یاد۔ اگر صحابن کانٛہہ کٲفِر وۄنۍ، سُہ گوٚو پانے کٲفِر۔ یُس تٔمۍ سٕنٛدِس کُفرس منٛز شک کرِ، سُہ چھُنہٕ مُسلمان۔ یُس صحابن وۄنۍ کٲفِر، سُہ چھُ پانہٕ کٲفِر۔ وۄنۍ آسہِ نہٕ صحابن یہِ کٲفِر ونان کینٛہہ، وۄنۍ آسہِ یہِ بُرٕ بل ونان، سب و شتم کران۔ کمن؟ صحابن۔ اہل سنہ والجماعت والٮ۪ن ہُنٛد چھُ مانُن، یُتھ ہیوٗ انسان چھُ بدعتی۔ یُتھ ہیوٗ انسان کیٛاہ چھُ؟ نمبر 1، یُتھ ہیوٗ انسان چھُ خارج اہل سنہ۔ اہل سنہ والجماعت منٛز چھُ سُہ انسان خارج یُس صحابن آسہِ لیکہٕ، یُس صحابن آسہِ بُرٕ بل ونان۔ ییٚلہِ تُہۍ یِژھِچ مجلس ٲسِو وٕچھان، وَإِذَا مَرُّوا بِاللَّغْوِ مَرُّوا كِرَامًا، یِتھِس واز خان سُنٛد واز گژھِ نہٕ بوزُن کینٛہہ، یِتھِس داعی سٕنٛز دعوت گژھِ نہٕ قبوٗل کرٕنۍ کینٛہہ، یِتھِس جمٲژ سٕنٛز دعوت گژھِ نہٕ قبوٗل کرٕنۍ کینٛہہ۔ پنُن پان گژھِ اتھنس خاموشی منٛز پیش کرُن، عقیٖدٕ گژھِ تھاوُن، سٲری صحابہ چھِ یِمن اللہ تعالیٰ ہن کامیٲبی، کامرٲنی، مغفرتُک تہٕ خوشخبری ہُنٛد وعدٕ چھُ کوٚرمُت۔ رۄب دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.